العظيم. ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، أرسله بالحق بشيرا ونذيرا، وداعيا إلى الله بإذنه وسراجا منيرا. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله عز وجل بعد أعوذ بالله من الشيطان الرجيم: فسيحوا في الأرض. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار وأدخلنا الجنة مع الأبرار. يا عزيز يا غفار يا ذا الجلال والإكرام يا حي يا قيوم برحمتك نستغيث. آمين يا رب العالمين. اللہ تعالیٰ سٕنٛز چھِ بے شمار تعریف۔ سارنٕے حمدن ثناہن مستحق چھُ رب العالمین، ییٚمۍ وحدہ لا شریک ربن أسۍ مسلمان بصحت و سلامت بیٚیہِ اکہِ پھِرِ پننِس گرس منٛز جمع کٔرۍ۔ حمد و ثنا پتہٕ ٲسِن درود و سلام بر ذات خیر الانام محمد رسول اللہ صلی اللہ علیہ وسلم۔ پٔتمِس جمعہس منٛز کوٚر مےٚ اکھ موضوع شروع، سفرٕکۍ آداب تہٕ احکام۔ اور کینٛژن آدابن ہٕنٛز، یِم آداب اسہِ ہیٚچھنٲے سفرس دوران محمد رسول اللہ صلی اللہ علیہ وسلم۔ کینٛژن آدابن ہٕنٛز گٔے وضاحت پٔتمِس جمعہس منٛز۔ اور أزکِس خطبس منٛز تہِ کرو کوٗشش تِم آداب زاننٕچ تہٕ ہیٚچھنٕچ، اور امہِ پتہٕ کینٛہہ احکام، یِم احکام اسہِ ہیٚچھناوان چھُ گۄڈٕنیتھ اللہ تعالیٰ تہٕ پتہٕ حضرت رسول کریم صلی اللہ علیہ وسلم۔ چونکہ تقریباً شےٚ ادب ؤنۍ مےٚ پٔتمِس جمعہس منٛز۔ یِمن ادبن ہُنٛد خیال پزِ تھاوُن أکِس مُسلمانس سفرس دوران۔ سٔتِم ادب چھُ اسہِ ہیٚچھناوان محمد رسول اللہ صلی اللہ علیہ وسلم کہ أکِس مسافرس چھُ مستحب کہ ییٚمہِ ساتہٕ سُہ سفرس دوران کُنہِ بُلندی پٮ۪ٹھ آسہِ کھسان، یہِ آسہِ تکبیٖر ونان، اللہ اکبر۔ ییٚمہِ ساتہٕ یہِ بۄن آسہِ وسان، یہِ آسہِ ونان، سبحان اللہ۔ از تہِ ییٚمہِ ساتہٕ أسۍ گاڑِ منٛز سفر چھِ کران، از تہِ چھِ کُنہِ ساتہٕ یِوان چڑٲے، چڑایہِ وِزِ آسو أسۍ یہِ سُنت کران زِندٕ، أسۍ آسو پران اللہ اکبر۔ ییٚمہِ ساتہٕ بۄن آسو وسان، أسۍ آسو پران سبحان اللہ۔ تِکیازِ روایت چھِ کران جابر بن عبداللہ رضی اللہ تعالی عنہ، صحیح بخاریس منٛز چھِ روایت، جابر بن عبداللہ رضی اللہ تعالی عنہ روایت کران، قال: كنا إذا صعدنا كبرنا۔ دپان، ییٚمہِ ساتہٕ أسۍ سفر ٲسۍ کران حضرت رسول کریم صلی اللہ علیہ وسلم سۭتۍ، ییٚمہِ ساتہٕ أسۍ کُنہِ بُلندی پٮ۪ٹھ ٲسۍ کھسان، أسۍ ٲسۍ تکبیٖر کران۔ وإذا نزلنا سبحنا۔ ییٚمہِ ساتہٕ أسۍ بۄن ٲسۍ وسان، أسۍ ٲسۍ پران سبحان اللہ۔ أکِس مُسلمانس پزِ یِمن آدابن ہُنٛد خیال تھاوُن، تِکیازِ أکِس مُسلمانس چھِ یتھ دُنیاہس منٛز اکھ یہِ خوٗبی میلان شریعتس منٛز کہِ ییٚمہِ ساتہٕ یہِ کانٛہہ مُباح کٲم کرِ، اگر یہِ کانٛہہ جٲیِز کٲم تہِ کرِ، اِنسان چھُ نیران تجارت خٲطرٕ، مُلازمت خٲطرٕ، پرنہٕ خٲطرٕ، یۄس تہِ دُنیٲوی کٲم اسہِ جٲیِز چھِ شریعتس منٛز، اگر یہِ اتھ کامہِ دوران سُنتن ہُنٛد خیال تھایہِ اور گۄڈٕ تھایہِ نیت کہِ یُس یہِ کٲم بہٕ کرٕ، اتھ منٛز یہِ کینٛژھا مےٚ نتیٖجہٕ میلہِ، تمہِ سۭتۍ کرٕ بہٕ پننِس اہل و عیالس حفاظت، پننِس اہل و عیالس کھیٛاناو چاناو، یُس تہِ مقصد أمِس آسہِ۔ أمِس چھُ شریعتس منٛز میلان یہِ بینِفٹ کہِ یہِ ہیٚکہِ یہِ پنُن عادت تہِ بنٲوِتھ عبادت۔ گوٚو ییٚمہِ ساتہٕ أسۍ سفرس نیران چھِ، تجارت خٲطرٕ، پرنہٕ خٲطرٕ، مُلازمت خٲطرٕ، کُنہِ تہِ کامہِ خٲطرٕ یُس دُنیٲوی مقصد آسہِ، ییٚمہِ ساتہٕ أسۍ یِمن سُنتن ہُنٛد خیال تھاوو، سفرس دوران نیرنہٕ برونٛٹھ دُعا کرو، سفرس دوران تِمن آدابن ہُنٛد خیال تھاوو، یِم آداب اسہِ عشقِ رسول کریم صلی اللہ علیہ وسلم، سورُے سفر روزِ سٲنِس نامۂ اعمالس منٛز بطور عبادت درج۔ وۄنۍ ییٚمہِ ساتہٕ أسۍ یِمن ادبن ہُنٛد خیال کرو، یُس ادب اسہِ ہیٚچھنوو جابر بن عبداللہ کہِ یہِ اوس طریٖقہٕ حضرت رسول کریم صلی اللہ علیہ وسلم، کہِ تھزر ٲسۍ أسۍ کھسان کران ٲسۍ اللہ اکبر، بۄن ٲسۍ وسان سبحان اللہ ٲسۍ پران۔ بیٛاکھ ادب یُس ٲٹھِم ادب اسہِ ہیٚچھناوان محمد رسول اللہ صلی اللہ علیہ وسلم، تِم ٲسۍ أکِس خاتوٗنہِ تنہٲیی منٛز سفر کرنہٕ نِش منع کران۔ منع کوٚر حضرت رسول کریم صلی اللہ علیہ وسلم أکِس خاتوٗنہِ یہِ کرِ تنہا سفر۔ بخاریس منٛز اور صحیح مسلمس منٛز متفق علیہ حدیث، ییٚمِچ روایت چھِ کران عبداللہ بن عباس رضی اللہ عنہما، أنه سمع النبي صلى الله عليه وسلم يقول، عبداللہ بن عباس رضی اللہ تعالی عنہما روایت کران کہ مےٚ ہسا بوٗز فرماوان ٲسۍ محمد رسول اللہ صلی اللہ علیہ وسلم، لا يخلون رجل بامرأة إلا ومعها ذو محرم۔ کہ أکِس مردس پزِ نہٕ أکِس خاتوٗنہِ سۭتۍ تنہٲیی منٛز روزُن کینٛہہ، إلا ومعها ذو محرم، الا ییٚمہِ ساتہٕ تٔمِس سۭتۍ کانٛہہ محرم آسہِ سۭتۍ۔ أکِس خاتوٗنہِ چھُنہٕ اجازت دِوان محمد رسول اللہ کہِ یہِ کیٛاہ کرِ خلوت اختیار کٲنٛسہِ اجنبی انسانس سۭتۍ، الا أمِس سۭتۍ گژھِ آسُن کانٛہہ صاحبِ محرم۔ ولا تسافر المرأة إلا مع ذي محرم۔ اور نہ پزِ کٲنٛسہِ خاتوٗنہِ سفر کرُن تنہا، الا اجازت چھُ دِوان تَمہِ ساتہٕ محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚمہِ ساتہٕ أمِس سفرس منٛز محرم آسہِ۔ چونکہ حجٕکۍ ایام تہِ چھِ شروع گژھن وٲلۍ، اور اگر اللہ تعالیٰ ہن یوٚژھ، چونکہ حج تہٕ اور سفر یہِ چھُ لازمی ملزوم، انشاءاللہ اگر موقعہٕ میلیو، آیندٕ خطباتن منٛز کرو حجُک کینٛہہ بیان، تِکیازِ اتھ چھُ واریاہ زیادٕ واٹھ اتھ سفرس تہٕ حجس۔ اور بیان کوٚر نبی کریم صلی اللہ علیہ وسلم کہ ییٚمہِ ساتہٕ تِمو فرموو، "لا تسافر المرأة إلا مع ذي محرم"، کہ أکِس خاتوٗنہِ چھُنہٕ اجازت کہ سۄ کرِ سفر الا محرمس سۭتۍ۔ فقام رجل فقال يا رسول الله۔ اتھ مجلس منٛز گوٚو اکھ شخص اکھ کھڑا، أمۍ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، إن امرأتي خرجت حاجة۔ یا رسول اللہ، میٲنۍ خاندارنہِ ہسا درٛاے حج کرنہٕ خٲطرٕ۔ إن امرأتي خرجت حاجة۔ یا رسول اللہ، میٲنۍ خاندارنہِ ہسا درٛاے حج خٲطرٕ۔ وإني اكتتبت في غزوة كذا وكذا۔ مگر میون ناو چھُ آمُت لیکھنہٕ فلٲنی غزوس منٛز۔ خاندارنہِ درٛاے حجس، مگر شوہرس چھُ، أمِس چھُ آمُت لسٹس منٛز ناو لیکھنہٕ، أمِس چھُ فلٲنۍ جایہِ جہاد کرنہٕ خٲطرٕ گژھُن۔ قال صلى الله عليه وسلم: انطلق فحج مع امرأتك۔ أمِس کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم، یُس ژےٚ سفر لیکھنہٕ آوُے، یتھ لسٹس منٛز چون ناو لیکھنہٕ آو، سُہ کر کینسل، البتہ پننہِ خاندارنہِ سۭتۍ نیر حج کرنہٕ خٲطرٕ۔ یہِ ادب ہیٚچھنوو اَسہِ حضرت رسول کریم صلی اللہ علیہ وسلم۔ بیٛاکھ ادب یا بیٛاکھ سُنت یُس تقریباً تقریباً اَسہِ مٔشِتھ چھُ گوٚمُت۔ سُنت چھُ أکِس مُسلمانس کہِ سفرس دوران پرِ یہِ سُنت نفل نماز پننہِ سوارِ پٮ۪ٹھ۔ یہِ چھُ سُنت۔ رسول اللہ صلی اللہ علیہ وسلم عادت مبارکہ اوس، تِم ٲسۍ پننہِ سوارِ پٮ۪ٹھ پران سفرس دوران نوافل۔ چونکہ از چھُ اَسہِ کُنہِ ساتہٕ زیٖٹھۍ سفر تہِ آسان، چاہے ہوٲیی سفر ٲسِن یا بسہِ ہُنٛد سفر ٲسِن، یتھ منٛز کُنہِ ساتہٕ موقعہٕ چھُ میلان اَسہِ فرض نماز پرنس تہِ۔ فرض نماز ہٮ۪کوا أسۍ پٔرِتھ بسہِ منٛز یا جہازس منٛز؟ انشاءاللہ امیُک بیان یی احکامن منٛز۔ البتہ ییٚتنس کرٕ بہٕ یہِ ادب بیان، یہِ سُنت بیان، یُس مُسلمانو مٔشروومُت چھُ یا اتھ کُن چھُنہٕ خیال گژھان کینٛہہ کہ رسول کریم صلی اللہ علیہ وسلم سُنٛد سُنت مبارکہ اوس کہ تِم ٲسۍ سوارِ پٮ۪ٹھ نوافل ادا کران۔ متفق علیہ حدیث چھُ، امِچ روایت چھُ کران عبداللہ بن عمر رضی اللہ عنہما۔ قال: كان النبي صلى الله عليه وسلم يصلي في السفر على راحلته حيث توجهت به۔ عبداللہ بن عمر رضی اللہ عنہما بیان کران کہ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ سفرس دوران پننہِ سوارِ پٮ۪ٹھ نماز پران، حيث توجهت به۔ یِکُن أمِس سوارِ بُتھ آسہِ ہا، تُکُن ٲسۍ پانہٕ تہِ رویہِ کران حضرت رسول کریم صلی اللہ علیہ وسلم۔ يومئ إيماء۔ پتہٕ چھُ ہیٚچھناوان اَسہِ یہِ صحابی کہِ کِتھ پٲٹھۍ ٲسۍ پران نماز حضرت رسول کریم صلی اللہ علیہ۔ يومئ إيماء۔ سوارِ پٮ۪ٹھ سفرس دوران ٲسۍ اشارٕ کران، صلاة الليل إلا الفرائض۔ کۄس کۄس نماز ٲسۍ پران؟ رٲژ ہٕنٛز نماز، إلا الفرائض، مگر فرائض ٲسۍ نہٕ ادا کران۔ ويوتر على راحلته، اور کُنہِ ساتہٕ ٲسۍ وِتر نماز تہِ ادا کران حضرت رسول کریم صلی اللہ علیہ وسلم سوارِ پٮ۪ٹھ۔ گوٚو أکِس مُسلمانس پزِ یہِ سُنت زِندٕ کرُن، باوضوٗ پسہِ، باوضوٗ آسہِ سوارِ کھسان، چاہے پیسنجر گاڑِ منٛز آسہِ یا ہوٲیی سفر آسہِ، أمِس پزِ یہِ سُنت زِندٕ کرُن کہِ أسۍ آسو انشاءاللہ نوافل ادا کران سوارِ پٮ۪ٹھ۔ یہِ ہیٚچھنو اَسہِ حضرت رسول کریم صلی اللہ علیہ وسلم۔ بیٚیہِ ٲسۍ رسول کریم صلی اللہ علیہ وسلم اَسہِ سفرس دوران ہیٚچھناوان کہِ اکھ مُسلمان گژھِ نہٕ کٲفِر مُلکس کُن سفر کرُن۔ کٲفِر مُلکس کُن سفر کرنہٕ نِش کوٚر منع حضرت رسول کریم صلی اللہ علیہ وسلم۔ سنن ترمذی منٛز جریر بن عبداللہ رضی اللہ تعالی عنہ روایت کران، أن النبي صلى الله عليه وسلم قال: أنا بريء من كل مسلم، کہ بہٕ چھُس براءتُک اظہار کران پرٛٮ۪تھ کٲنٛسہِ تٔمِس مسلمانس نِش، يقيم بين أظهر المشركين، یُس مشرکینن درمیان روزِ، یُس مشرکینن درمیان اقامت اختیار کرِ، أمِس نِش کوٚر براءتُک اظہار حضرت رسول کریم صلی اللہ علیہ وسلم۔ یہِ حدیث چھُ سنداً ضعیف، البتہ اتھ چھِ باقی احادیث سپورٹ کران کہ أکِس مسلمانس چھُ نبی کریم صلی اللہ علیہ وسلم منع کران کہ یہِ گژھِ نہٕ کُنہِ کٲفِر مُلکس منٛز سفر کرُن۔ الا چھُ اہل علم اجازت دِوان تٔمِس انسانس یُس اتھ مُلکس منٛز اسلامٕچ دعوت ہٮ۪تھ گژھِ، یا کُنہِ علاقس منٛز ییٚتہِ کٲفِر آسن بسان، ییٚتہِ یہِ علاج خٲطرٕ گژھِ، یُس علاج تہِ أمِس مسلمان علاقس منٛز مہیا چھُ، یا انسان گژھِ تعلیٖم حٲصِل کرنہٕ خٲطرٕ بیٚیِس علاقس منٛز، یُس تعلیٖم نہٕ أمِس پننِس علاقس منٛز میسر چھُ، مگر شرط چھُ کہ یہِ گژھِ آسُن تتھ جایہِ پننہِ دیٖنُک اظہار کرن وول۔ یہِ گژھِ آسُن پننِس دیٖنس پٮ۪ٹھ قٲیِم روزن وول۔ تیٚلہِ چھُ أمِس انسانس اسلام اجازت دِوان کہ یہِ ہیٚکہِ کٲفِر علاقس منٛز سفر کٔرِتھ۔ امہِ پتہٕ یُس اسہِ ادب ہیٚچھناوان رسول کریم صلی اللہ علیہ وسلم، اور امہِ برونٛٹھ حضرت اللہ جل شانہ، کہ ییٚمہِ ساتہٕ اکھ مسلمان پننہِ فیملی سۭتۍ کُنہِ جایہِ چکرس نیرِ، اسلام چھُنہٕ اسہِ یِمن چیٖزن منع کران۔ اسلام چھُنہٕ اسہِ کُنہِ تہِ صوٗرتس منٛز امہِ کتھِ نِش منع کران کہ انسان نیرِ کُنہِ جایہِ چکرس، پانہٕ تہِ نیرِ یا پنٕنۍ فیملی تہِ سۭتۍ۔ البتہ یِم جایہِ آز أسۍ وٕچھان چھِ، یِم سیر تفریحی مقامات چھِ، ییٚتہِ نہٕ اکھ مسلمان سُہ حیا اختیار چھُ کران، سُہ شرم اختیار کران، یا تِم دیٖنٕکۍ احکام عملاوان، یِم أکِس مسلمانس پرٛٮ۪تھ ساتہٕ لٲزم چھِ۔ اوے چھُ اسہِ رب العالمین پرٛٮ۪تھ ساتہٕ یہِ حکم کران کہ ییٚمہِ ساتہٕ اکھ مسلمان پانہٕ آسہِ دیٖنی احکامن پٮ۪ٹھ عمل کرن وول، أمِس مسلمانس چھُ رب کران بیان، "وَأْمُرْ أَهْلَكَ بِالصَّلَاةِ"، پننٮ۪ن گرِکٮ۪ن ٲسۍزیو، پننِس اہل و عیالس، پننہِ خاندان، پننٮ۪ن کورٮ۪ن، پننٮ۪ن بچن ٲسۍزیو نمازِ ہُنٛد حکم کران، "وَاصْطَبِرْ عَلَيْهَا"۔ یہِ نہٕ اَکہِ لٹہِ دۄیہِ لٹہِ نہٕ، بلکہِ کنٹِنیو چھُ أکِس مسلمانس یہِ شرعی ذمہ دٲری رب العالمین ہیٚچھناوان کہ أمِس پزِ ہمیشہِ پننِس اہل و عیالس نماز پرنُک حکم کرُن۔ يا أيها الذين آمنوا قوا أنفسكم وأهليكم نارا۔ اے با ایمانو، پنُن پان بچٲیِو نارِ جہنم نِش اور اتھ سۭتۍ سۭتۍ بچٲیِو پننِس اہل عیال سُنٛد، پنُن اہل عیال تہِ بچٲیِو نارِ جہنم نِش۔ ربا منگان چھِ اسہِ تہِ بچاو نارِ جہنم نِش، سون اہل عیال تہِ بچاو نارِ جہنم نِش۔ بیاکھ ادب یُس اسہِ ہیٚچھناوان حضرت رسول کریم صلی اللہ علیہ وسلم، کہ ویسے تہِ مسلمان ییٚمہِ ساتہٕ تُہۍ کُنہِ جایہِ ٲسِو گژھان، ییٚلہِ اکھ مسلمان سفرس دوران کُنہِ جایہِ واتہِ، ہتہِ آسہِ کینٛژن دۄہن قیام کرُن یا کینٛژس ٹایمس آسہِ أمِس انسانس بِہُن، أمِس پزِ دعا کرُن۔ کُس دعا؟ یُس ہیٚچھنو اسہِ رسول کریم صلی اللہ علیہ وسلم، أعوذ بكلمات الله التامات من شر ما خلق۔ یہِ دعا گژھِ اکھ مسلمان گۄڈٕنیتھ صُبحس شامس تہِ پرُن۔ بیٚیہِ چھُ اسہِ ہیٚچھناوان حضرت رسول کریم صلی اللہ علیہ وسلم، ییٚمہِ ساتہٕ کانٛہہ مسلمان کُنہِ جایہِ گژھِ، ییٚلہِ یہِ دعا پرِ، أعوذ بكلمات الله التامات من شر ما خلق، اکھ مسلمان چھُ اللہ تعالیٰ ہس ساری مخلوق کہِ شر نِش نجات منگان۔ بیان کوٚر نبی کریم صلی اللہ علیہ وسلم، فإنه إذا قال ذلك، ییٚمہِ ساتہٕ یہِ مسلمان اتھ جایہِ یہِ دعا کرِ، لم يضره شيء حتى يرتحل من منزله ذلك، یوٚتَتھ تام اَمہِ جایہِ پٮ۪ٹھ نیرِ نہٕ، توٚتَتھ تام واتنایہِ نہٕ أمِس کٕہٕنۍ چیٖز نۄقصان۔ اور اَسہِ چھُ انشاءاللہ ایمان، یہِ کیٛاہ سا فرموو حضرت رسول کریم صلی اللہ علیہ وسلم۔ اللہ تعالیٰ دِیِن اَسہِ یِمن احکامن پٮ۪ٹھ، یِمن آدابن پٮ۪ٹھ عمل کرُن توفیق۔ بیٛاکھ ادب ٲسۍ ہیٚچھناوان اَسہِ رسول کریم صلی اللہ علیہ وسلم کہِ ییٚمہِ ساتہٕ کانٛہہ مُسلمان کُنہِ جایہِ سفرس گژھِ، ییٚمہِ ساتہٕ أمِس پنٕنۍ کٲم مۄکلہِ، پنُن مِشن ختم گژھِ، ہنٛگہٕ تہٕ منٛگہٕ پزِ نہٕ أمِس پتہٕ سفرس منٛز روزُن کینٛہہ۔ ییٚمہِ ساتہٕ ژےٚ کٲم ختم گٔے، کوٗشش گژھِ کرٕنۍ جلدی پنُن گرٕ واپس یِنس۔ بخاری تہٕ مسلمس منٛز چھُ ابو ہریرہ رضی اللہ تعالیٰ روایت کران کہِ بیان کوٚر نبی کریم صلی اللہ علیہ وسلم، السفر قطعة من العذاب، السفر قطعة من العذاب، کہِ سفر چھُ عذابُک اکھ حصہٕ۔ يمنع أحدكم طعامه وشرابه ونومه۔ یہِ سفر چھُ انسانس کھٮ۪نہٕ چٮ۪نہٕ نِش محروم کران۔ محروم چھُنہٕ کران کینٛہہ، البتہ یہِ أمِس گرِ یِتھ پٲٹھۍ میلہِ ہا پننِس اہل و عیالس منٛز، تِتھ پٲٹھۍ چھُنہٕ سفرس منٛز میلان۔ ونومه، یِتھ پٲٹھۍ یہِ گرِ پننہِ آرام کرِ ہا، سُہ آرام چھُنہٕ أمِس سفرس منٛز میلان کینٛہہ۔ فإذا قضى نهمته فليعجل إلى أهله۔ أمِس چھُ ادب ہیٚچھناوان حضرت رسول کریم۔ ییٚمہِ ساتہٕ ژےٚ پنُن مِشن ختم گژھِ، ییٚمہِ ساتہٕ ژےٚ سفرس منٛز پنٕنۍ حاجت، پنٕنۍ ضروٗرت ختم گژھِ، فليعجل إلى أهله، أمِس پزِ جلدی کرٕنۍ پنُن گرٕ واتنس۔ یہِ ادب ہیٚچھنو اَسہِ رسول کریم صلی اللہ علیہ وسلم۔ 14ہِم ادب چھُ اَسہِ ہیٚچھناوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ بخاریس منٛز چھِ روایت، جابر بن عبداللہ رضی اللہ تعالیٰ عنہ روایت کر، أن النبي صلى الله عليه وسلم قال۔ جابر بن عبداللہ رضی اللہ تعالیٰ عنہ روایت کران، فرمو رسول کریم صلی اللہ علیہ وسلم، إذا أطال أحدكم الغيبة، ییٚمہِ ساتہٕ تۄہہِ منٛز کانٛہہ اِنسان واریاہس ٹایمس گرِ دوٗر آسہِ، سفرس منٛز آسہِ، فلا يترك أهله ليلا، راتھ کیُتھ اچانک یِنہٕ نِش کوٚر منع حضرت رسول کریم پننہِ خاندان نِش، پننِس اہل و عیالس منٛز اچانک یِنس نِش کوٚر منع حضرت رسول کریم صلی اللہ علیہ وسلم۔ کیونکہ از یُس دور چھُ، أزکِس دورس منٛز چھنہٕ یہِ علت روزان کینٛہہ۔ از چھُ ہٮ۪کان مُسلمان فونہٕ ذٔریعہٕ شیٚچھ واتناوان کہِ بہٕ ہسا یِمہٕ فلٲنۍ ٹایمہٕ، گرِکٮ۪ن چھُ آسان انتظار۔ البتہ اگر سۄ حالت ٲس، فون سسٹم اوس نہٕ یا شیٚچھِ ہُنٛد انتظام اوس نہٕ، تیٚلہِ چھُ منع کوٚرمُت رسول کریم صلی اللہ علیہ۔ اچانک کیٛاہ واتہِ انسان پنُن گرٕ؟ امہِ نِش کوٚر منع حضرت رسول کریم، تِکیازِ اتھ چھِ تِم حکمت، یِم حکمت اکھ مُسلمان اصل پٲٹھۍ زانان چھُ۔ اوے ٲسۍ پانہٕ حضرت رسول کریم، كان النبي صلى الله عليه وسلم يكره أن يأتي الرجل أهله طروقا۔ یہِ اوس ناپسند حضرت رسول کریم صلی اللہ علیہ وسلم کہِ انسان کیٛاہ یہِ راتھ کیُتھ اچانک کیٛاہ واتہِ پننہِ خاندان نِش۔ اور بیٚیہِ چھُ اَسہِ ٲخری ادب ہیٚچھناوان محمد رسول اللہ صلی اللہ علیہ وسلم کہِ أکِس مُسلمانس پزِ سفرس دوران دُعاہُک زیادٕ پہن اہتمام کرُن، تِکیازِ یہِ سفر چھُ سۄ جاے یتھ سفرس منٛز أکِس مُسلمانس دُعا قبول گژھنُک وعدٕ چھُ کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ ابو داؤد چھُ پننِس سننس منٛز روایت کران، ابو ہریرہ رضی اللہ تعالیٰ عنہ سٕنٛدِ ذٔریعہٕ کہِ بیان کوٚر، أن النبي صلى الله عليه وسلم قال، کہِ بیان کوٚر نبی کریم صلی اللہ علیہ وسلم، ثلاث دعوات مستجابات لا شك فيه۔ ترٛیٚیہِ قٕسمٕکۍ دُعا چھِ یِمن استجابت چھُ کران حضرت اللہ، بیان کوٚر نبی، لا شك فيهن، یِمن منٛز چھُنہٕ کٕہٕنۍ شک۔ ترٛٮ۪ن دُعاہن منٛز چھِ استجابت بیان کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ دعوة الوالد، مٲلۍ سُنٛد دُعا کرُن پننِس اولاد سٕنٛدِ حقہٕ منٛز۔ رۄبس چھِ أسۍ کران زارٕ پار، رۄبا، اَسہِ تہِ تھاو یہِ، یہِ چیٖز تھاو اَسہِ تہِ نصیٖب۔ المیہ چھُ از آسان کہِ از چھُ مول زیادٕ پہن آسان پننِس نیٚچوِس منفیَس منٛز ونان۔ یا کُنہِ ساتہٕ چھُ کانٛہہ عزیٖز کران سوال، دپان، مےٚ حض چھُ بچہٕ یِتھ پٲٹھۍ، أمِس خٲطرٕ کٔرۍزِ دُعا۔ ژےٚ چھُے گارنٹی دِوان محمد رسول اللہ، دعوت الوالد، أکِس مٲلۍ سُنٛد دُعا۔ والد آو لفظ استعمال کرنہٕ، یہِ نہٕ کٲنٛسہِ خٲطرٕ، بلکہِ کٔمِس خٲطرٕ؟ صرف اور صرف اولادس خٲطرٕ۔ ژےٚ کوٗر ٲسنَے، ژےٚ نیٚچوٗ ٲسنَے، چون دُعا چھُ اللہ تعالیٰ دُعایہِ مستجاب بناوان۔ ودعوت المسافر، سفرس دوران یُس مسافر دُعا چھُ کران، اتھ دُعاہس تہِ چھِ استجابت کٔرمٕژ حضرت رب العالمین۔ یہِ کوٚر بیان محمد رسول اللہ۔ ودعوت المظلوم، مظلوم سُنٛد دُعا۔ مظلوم سُنٛد دُعا تہِ چھُ مستجاب آسان رب سٕنٛدِس دربارس منٛز۔ اللہ تعالیٰ دِیِن اَسہِ تہِ یِمن آدابن پٮ۪ٹھ عمل کرُن توفیق۔ یِم ٲسۍ کینٛہہ آداب یِم اَسہِ ہیٚچھناوان اوس محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور اَمہِ پتہٕ چھُ مرحلہٕ گژھان شروع اتھ سفرس دوران، یِم أکِس مسلمانس احکام چھِ پٮ۪وان ضروٗرت۔ أکِس مسلمانس پزِ ژھۄٹٮ۪ن الفاظن منٛز یاد تھاوُن کہِ سفرس منٛز چھِ اَسہِ پٮ۪وان زیادٕ ژور حُکم ضروٗرت۔ سفرٕکۍ یِم اہم احکام چھِ، تِم چھِ ژور۔ اکھ حُکم گوٚو نمازِ منٛز قصر کرٕنۍ، اَمِکۍ احکام چھِ الگ۔ دوٚیِم حُکم چھُ سفرس دوران دۄن نمازن یِکوَٹَے پرُن، جمع کرُن۔ ترٛیٚیِم حُکم چھُ ماہ رمضانس منٛز اگر کانٛہہ انسان سفرس دوران آسہِ، أمۍ سُنٛد روزٕ ترٛاوُن۔ اور ژوٗرِم حُکم چھُ سفرس دوران چھُ أکِس مسلمانس موزس پٮ۪ٹھ مسح کرنٕچ مُدت 3 دۄہ آمٕژ مقرر کرنہٕ۔ اگر انسان پننہِ گرِ آسہِ، یہِ ہیٚکہِ أکِس دۄہس تہٕ أکِس رٲژ مسح کٔرِتھ پنٕنۍ کھۄرن، مگر سفرس دوران چھِ یہِ مُدت 3 دۄہ آمٕژ مقرر کرنہٕ۔ یِم چھِ ژور بٔڑۍ احکام اور پتہٕ یی اَمہِ پتہٕ وننہٕ اَمِکۍ جزئیات۔ سفر کیٛاہ چھُ؟ ییٚلہِ انسان کانٛہہ قصد چھُ کران، کانٛہہ نیت چھُ کران کہِ بہٕ ہسا نیرٕ پننہِ وطنہٕ پٮ۪ٹھ، پننہِ علاقہٕ پٮ۪ٹھ، پننہِ گرِ پٮ۪ٹھ اور کُنہِ جایہِ گژھِ، یہِ گژھُن چھُ، کُنہِ ساتہٕ چھُ انسان نیران پننہِ گرِ ہمسایہِ گری منٛز تہِ، یا 2 کِلوٗمیٖٹر، 3 کِلوٗمیٖٹر، نہ، بلکہِ سفر ونو أسۍ تتھ چیٖزس ییٚلہِ انسان پننہِ گرِ قصد کٔرِتھ نیرِ کُنہِ دوٗر دراز علاقس منٛز، اور یتھ دوٗر دراز علاقس منٛز گژھنہٕ خٲطرٕ کانٛہہ مُدت آسہِ۔ گوٚو سفرس منٛز گژھن آسٕنۍ زٕ چیٖز۔ اکھ گژھِ آسُن أکِس انسان سُنٛد قصد، یعنی نیت، بیٚیہِ گژھِ پتہٕ نیرُن۔ یِم سفرٕکۍ احکام أمِس مسلمانس عملاوٕنۍ چھِنہٕ، یِم چھِنہٕ صرف نیتس پٮ۪ٹھ منحصر کینٛہہ، بلکہِ نیتس سۭتۍ چھُ أمِس انسانس پریکٹیکلی نیرُن سفرس منٛز۔ چونکہ یِتھ پٲٹھۍ مےٚ اَمہِ برونٛٹھ حدیث کوٚر بیان، نبی کریم صلی اللہ علیہ وسلم کوٚر بیان، "السفر قطعة من العذاب"۔ اور اسلام تہِ چھُ اَمہِ سفرٕچ، اَمہِ مشقتٕچ رعایت کران۔ اور ییٚلہِ أکِس مسلمانس عبادت انجام دِنس منٛز مشقت یی، ییٚلہِ انسانس عبادت انجام دِنس منٛز مشقت یِوان چھِ، تیٚلہِ چھُ أمۍ سٕنٛدِ خٲطرٕ شریعتس منٛز آسٲنی یِوان پٲدٕ کرنہٕ۔ اور اَوَے چھُ فقہی قاعدہ، "المشقة تجلب التيسير"۔ المشقة تجلب التيسير۔ ییٚلہِ مسلمانس شرعی احکام یا عبادت انجام دِنس منٛز کانٛہہ مشقت حٲصِل چھِ گژھان، تیٚلہِ چھُ شریعتس منٛز أمۍ سٕنٛدِ خٲطرٕ آسٲنی یِوان پٲدٕ کرنہٕ۔ غالباً چھُ مےٚ ییٚتہِ ممبرس پٮ۪ٹھ ووٚنمُت کہِ أکِس مسلمانس چھُ یتھ دُنیاہس منٛز دۄن چیٖزن سۭتۍ واسطہٕ، یِم عبادات چھِ۔ أکِس قٕسمس چھِ أسۍ وَنان عزائم، یعنی یِم چھِ أکِس مسلمانس انجام دِنۍ ضروٗری۔ مگر ییٚمہِ ساتہٕ یِم واجبات ییٚمہِ ساتہٕ یِم واجبات ادا کران کران اِنسانس أمۍ سُنٛد قوت چھُ جواب دِوان، یا أمِس چھِ کُنہِ قٕسمٕچ کانٛہہ تِژھ تھکاوٹ یِوان کہِ یۄس أمۍ سٕنٛدِ برداشت نٮ۪بر چھِ آسان، تیٚلہِ چھُ أمۍ سٕنٛدِ خٲطرٕ اَتھ عزائمس اگینسٹ رخصت یِوان پٲدٕ کرنہٕ۔ اوے وٕچھِو تُہۍ، اسلامس منٛز چھُ عباداتن زٕ ناو آمٕتۍ، عزائم تہٕ رخصت۔ عزائم گٔے تِم چیٖز یِم أکِس اِنسانس پنٕنۍ نارمل زندگی منٛز کُنہِ تہِ صوٗرتس منٛز انجام چھِ دِنۍ۔ نماز چھِ پرٕنۍ ژور رکٲژ یا زٕ رکٲژ یا ترٛےٚ رکٲژ، وضوٗ چھُ کرُن، روزدر چھُ روزُن، زکوٰۃ چھِ دِنۍ۔ البتہ یِم فرٲیض ادا کرنس منٛز اگر کٲنٛسہِ اِنسانس تمہِ قٕسمٕچ مشقت یِوان چھِ، ییٚمہِ سۭتۍ أمِس واریاہ زیادٕ تکلیف چھُ یِوان، تیٚلہِ چھُ اسلامس منٛز أمۍ سٕنٛدِ خٲطرٕ رخصت آمٕژ پٲدٕ کرنہٕ۔ اور اوے چھُ مےٚ اَمہِ برونٛہہ تہِ ووٚنمُت، بہٕ کرٕ بیٚیہِ اَمہِ کتھِ ہُنٛد اعادٕ کہِ ہمیشہِ چھُ آسان رخصت یا تہِ کُنہِ واجبس اپوزِٹ یا کُنہِ حرامس اگینسٹ۔ اسلامس منٛز چھُ یہِ شرط کہِ ییٚمہِ ساتہٕ تُہۍ وٕچھِو کانٛہہ چیٖز، یہِ چھُ رخصت، یہِ آسہِ ہمیشہِ کُنہِ وٲجبس اگینسٹ یا آسہِ کُنہِ حرامس اگینسٹ۔ أسۍ چھِ نمازِ خٲطرٕ وضوٗ کران۔ اگر کٲنٛسہِ اِنسانس آب میلہِ نہٕ یا آب استعمال کرُن آسہِ أمۍ سٕنٛدِ خٲطرٕ مشقت وول، أمِس آسہِ کانٛہہ عذر آسہِ، وضوٗ کرُن چھُ أمۍ سٕنٛدِ خٲطرٕ عزائم، مگر ییٚمہِ ساتہٕ یہِ وضوٗ کرُن أمۍ سٕنٛدِ خٲطرٕ نامُمکِن گژھِ، تیٚلہِ چھُ أمِس آمُت رخصت دِنہٕ، یہِ ہیٚکہِ تیمم کٔرِتھ۔ أکِس اِنسانس چھُ کٲنٛسہِ اجنبی خاتوٗن کُن وٕچھُن نکاح بغٲر ناجٲیز اسلامس منٛز۔ مگر ییٚمہِ ساتہٕ اکھ مُسلمان نکاحُک ارادٕ کرِ، أمِس چھُ اسلام دِوان رخصت، یہِ ہیٚکہِ أمِس لڑکی کُن وٕچھِتھ۔ یہِ چھِ نظر چھِ اَمہِ ساتہٕ اوس نہٕ یِمن دۄن درمیان کٕہٕنۍ رشتہٕ، مگر یہِ چھُ رخصت۔ وۄنۍ تۄہہِ پَزِ یاد تھاوُن کہِ ییٚمہِ ساتہٕ تہِ اسلامس منٛز کُنہِ جایہِ رخصتُک لفظ یی، یہِ رخصتُک لفظ آسہِ یا تہِ کُنہِ وٲجبس اگینسٹ، نتہٕ آسہِ یہِ کُنہِ حرامس اگینسٹ۔ اور ییٚمہِ ساتہٕ اَسہِ ووٚن کہِ سفر چھُ، اتھ منٛز چھُ آسان مشقت۔ ییٚلہِ اتھ سفرس منٛز أمِس اِنسانس مشقت یِوان چھِ، تیٚلہِ چھُ اسلام اتھ منٛز أمِس خٲطرٕ سہوٗلت پٲدٕ کران۔ رب العالمین چھُ بیان فرماوان، ما يريد الله ليجعل عليكم من حرج۔ اللہ تعالیٰ چھُنہٕ یژھان اَسہِ دیٖنس منٛز سختی منٛز ترٛاوُن۔ رب العالمینن چھُ اَسہِ حُکُم کوٚرمُت کہِ تُہۍ چھِو یتھ کائناتس منٛز میانہِ عبادتہٕ خٲطرٕ آمٕتۍ۔ تۄہہِ چھِ اتھ دیٖنس پیروی کرٕنۍ۔ مگر سۭتی فرموو رب العالمین، ما يريد الله ليجعل عليكم من حرج۔ رب العالمین چھُنہٕ یژھان کہِ سُہ ترٛاوِ تۄہہِ سختی منٛز، حرجس منٛز۔ يريد الله بكم اليسر۔ بیٚیہِ جایہِ فرموو رب العالمین، اللہ تعالیٰ چھُ تۄہہِ سۭتۍ یژھان کیٛاہ؟ آسٲنی۔ ولا يريد بكم العسر۔ اللہ تعالیٰ چھُنہٕ تۄہہِ سۭتۍ سختی یژھان۔ اور بیٚیِس جایہِ چھُ رب العالمین فرماوان، لا يكلف الله نفسا إلا وسعها۔ اللہ تعالیٰ چھُ أکِس اِنسانس تِژٕے ذِمہٕ دٲری ترٛاوان، ییٖژاہ أمۍ سٕنٛز کیپیسٹی چھِ آسان۔ یِم ترٛےٚ آیت چھِ اَسہِ ہیٚچھناوان ییٚمہِ دیٖنِ اسلامٕچ یہِ خوٗبی کہِ ییٚمہِ ساتہٕ تہِ أکِس مُکلفس، أکِس ذِمہٕ دار اِنسانس، یُس شرعی طور ذِمہٕ دار اِنسان چھُ، ییٚلہِ تہِ أمِس عبادت انجام دِنس منٛز مشقت یِوان چھِ، تیٚلہِ چھُ أمۍ سٕنٛدِ خٲطرٕ اسلامس منٛز آسٲنی ہُنٛد پہلو آمُت بیان کرنہٕ۔ چونکہ ییٚمہِ ساتہٕ اکھ مُسلمان سفر چھُ کران، سوال چھُ پٲدٕ گژھان کہِ کتھ سفرس منٛز چھُ أمِس مُسلمانس یِم سہوٗلت اختیار کرنُک اجازت؟ یِم سہوٗلت انشاءاللہ أسۍ بیان کرو۔ البتہ عموٗمی سوال چھُ پٲدٕ گژھان کہِ أکِس اِنسانس کتھ سفرس دوران چھُ یِم سہوٗلت اختیار کرنس اجازت دِوان شریعت محمدیہ؟ اوے چھِ اہل علم ونان کہِ سفرس چھِ ترٛےٚ قٕسم۔ سفرس چھِ ترٛےٚ قٕسم۔ أکِس سفرس چھِ ناو أسۍ تھاوان سفر الطاعہ، اطاعتُک سفر، فرمانبردٲری ہُنٛد سفر، نیکی ہُنٛد سفر، ثوابُک سفر۔ سُہ گوٚو سُہ سفر یُس انسان چھُ کران، کُنہِ جایہِ گژھِ اسلامٕچ دعوت دِنہٕ خٲطرٕ، یا حج کرنہٕ خٲطرٕ گژھِ، یا عمرہ کرنہٕ خٲطرٕ گژھِ، یا انسان گژھِ اکہِ علاقہٕ پٮ۪ٹھ بیٚیِس علاقس صلہ رحمی خٲطرٕ۔ صلہ رحمی یعنی رشتہٕ دارس گژھِ سمکھٕنۍ۔ یِم ژور قٕسمٕچ مثال ؤنۍ مےٚ، یِم چھِ اہل علم بیان کران کہِ یہِ سفر چھُ نیکی ہُنٛد سفر، یہِ چھُ سفر طاعہ۔ اتھ سفرس منٛز چھُنہٕ کٕہٕنۍ اختلاف کہِ اتھ منٛز کرِ انسان شرعی سہوٗلت اختیار، چاہے قصر ٲسِن، چاہے جمع ٲسِن، یا ترٛٮ۪ن دۄہن مسا ٲسِن، یا ماہ رمضانس منٛز فطر ٲسِن۔ دوٚیِم سفر چھُ سفر المعصیہ۔ سُہ گوٚو سُہ سفر، نافرمٲنی ہُنٛد سفر، گۄنہُک سفر، یُس انسان سفر کرِ کُنہِ قٕسمٕچ کانٛہہ فاحشہ ارتکاب کرنہٕ خٲطرٕ، یا پنُن وقت کُنہِ لہوس منٛز ضایع کرنہٕ خٲطرٕ، یا فرٲیضو نِش گژھِ غٲفِل۔ یِم سفر چھِ یِوان اسلامس منٛز ماننہٕ سفر المعصیہ۔ اگر أسۍ قرآن کریم چھِ وٕچھان، احادیث مبارکہ چھِ وٕچھان، کُنہِ جایہِ چھِنہٕ أسۍ لبان کہِ کیٛاہ مُسلمانس چھا اتھ سفرس منٛز تہِ، أمِس چھا اسلام منع کران اتھ سفرس دوران تہِ یِم شرعی رخصت حٲصِل کرنس؟ کُنہِ جایہِ چھُنہٕ اَسہِ مِلان ثبوٗت۔ البتہ یِم کینٛہہ دلیٖل چھِ قرآنس منٛز، حدیثس منٛز، یِم سپورٹ چھِ کران کہِ أمِس انسانس یُس سفر المعصیہ کرِ، یُس گۄنہُک سفر آسہِ کران، أمِس دِمو نہٕ یِم شرعی رخصت استعمال کرنُک موقعہٕ کینٛہہ۔ تِکیازِ تعاونوا علی البر والتقوی ولا تعاونوا علی الاثم والعدوان۔ یہِ آیت چھنہٕ سفرس متعلق کینٛہہ، بلکہ یہِ چھِ عمومی آیت کہِ أکِس انسانس گژھِ نہٕ تعاوُن کرُن، مدد کرُن اتھ منٛز، ییٚلہِ سُہ گۄناہ آسہِ کران۔ ییٚلہِ انسان، اہل علم چھُ ونان کہِ ییٚلہِ انسان أمِس گۄناہ کرن وٲلِس دپہِ کہِ ژےٚ چھُے سفرس دوران یِم سہوٗلت اختیار کرنس اجازت، گوٚو أسۍ چھِ أمِس اتھ سفرس منٛز اعانت کار بنان، أسۍ چھِ أمِس مددگار بنان۔ اور اوے چھِ اہل علم ونان کہِ أمِس انسانس خٲطرٕ چھُنہٕ سفرس دوران یِم شرعی سہوٗلت اختیار کرنُک جواز کینٛہہ۔ ترٛیٚیِم سفر گوٚو سفرِ مباح، یُس نہٕ نہ اطاعتُک سفر چھُ اور نہ چھُ معصیتُک سفر، بلکہ یہِ چھُ نارمل سفر، یہِ چھُ جٲیز سفر۔ سُہ گوٚو انسان چھُ تجارتہٕ خٲطرٕ نیران، یا کُنہِ ساتہٕ چھُ انسان نیران چکرس، کُنہِ مُلکس گژھِ، کُنہِ علاقس گژھِ۔ شرعی حدوٗدن منٛز ییٚمہِ ساتہٕ انسان کُنہِ جایہِ گژھِ، اتھ چھِ ونان شریعتس منٛز جٲیز سفر، یا انسان گژھِ علاج کرنہٕ خٲطرٕ کُنہِ جایہِ۔ یِم قٕسمٕکۍ علاج، یِم قٕسمٕکۍ سفر چھِ سفرِ مباح۔ دۄن قٕسمہٕ کٮ۪ن سفرن منٛز چھُ کٕہٕنۍ اختلاف، سفر طاعہ تہٕ سفر مباح، کہِ اتھ منٛز ہیٚکہِ اکھ انسان یِمن شرعی رخصتن پٮ۪ٹھ عمل کٔرِتھ، چاہے قصر ٲسِن، جمع ٲسِن، مسا ٲسِن یا افطار ٲسِن، یِم تہِ سفرس منٛز سہوٗلت آیہِ تھاونہٕ، تِم ہیٚکہِ انسان یِمن دۄن قٕسمن منٛز۔ البتہ یُس سفر معصیت چھُ، اتھ چھِ اہلی ونان کہِ أمِس انسانس دِمو نہٕ اجازت شرعی طور کینٛہہ، تِکیازِ اگر أمِس انسانس اجازت اکھ مِلہِ، تیٚلہِ چھُ أمِس بنان اَکہِ قٕسمٕچ اکھ اعانت کٲری، یۄس نہٕ کُنہِ تہِ صوٗرتس منٛز شریعت کٮ۪ن نصوٗصن سۭتۍ ثٲبت چھِ گژھان۔ چوٗنٛکہِ عموٗماً چھُ انسانس سوال گژھان پٲدٕ کہِ سفر کیٛاہ گوٚو؟ سفر کیٛاہ گوٚو؟ یہِ چھُ اکھ سُہ سوال یتھ متعلق اکثر سوال چھُ گژھان۔ سفر کیٛاہ گوٚو؟ اتھ سفرس کیٛاہ چھُ ضٲبطہٕ؟ یتھ سفرس منٛز أسۍ کُنہِ تہِ قٕسمٕچ کانٛہہ شرعی رخصت أسۍ ہٮ۪کو استعمال کٔرِتھ۔ ییٚلہِ أسۍ قرآنس منٛز وٕچھان چھِ، ییٚلہِ أسۍ احادیثن منٛز وٕچھان چھِ، نبی کریم صلی اللہ علیہ وسلم یا قرآن کریمس منٛز چھِنہٕ کُنہِ جایہِ سفرٕچ تحدید آمٕژ کرنہٕ۔ یہِ کتھ تھٲیِو تُہۍ پننٮ۪ن ذہنن منٛز راسِخ بنٲیِتھ۔ کُنہِ جایہِ چھُنہٕ اللہ تعالیٰ ہن قرآن کریمس منٛز یا حضرت رسول کریم صلی اللہ علیہ وسلم سفرٕچ تحدید کٔرمٕژ۔ نہ دۄہ حساب اور نہ مسافت حساب۔ ییٚمہِ ساتہٕ یہِ چیٖز پیش چھُ یِوان دُنیہکٮ۪ن لوٗکن، اور اتھ منٛز ٲس پتہٕ لُکن شرعی احکامن پٮ۪ٹھ عمل کرنٕچ ضروٗرت، اتھ منٛز کوٚر اہلِ علمو اجتہاد۔ میٲنۍ کتھ تھٲیزیو واریاہ یاد، کیازِ کُنہِ ساتہٕ چھِنہٕ کٲنٛسہِ آسان کتھ تٔرمٕژ فِکرِ کینٛہہ، پتہٕ دپان، أمۍ ہسا کوٚر فلٲنۍ عٲلمس مخالفت، فلٲنۍ عٲلمس مخالفت۔ أسۍ چھِنہٕ کُنہِ جایہِ کٲنٛسہِ امامس مخالفت کران۔ البتہ یُس شریعت ہٮ۪تھ آو محمد رسول اللہ صلی اللہ علیہ وسلم، سُہ چھُ سٲنِس قرآنس منٛز، سُہ چھُ حدیثس منٛز۔ کُنہِ جایہِ چھُنہٕ قرآنس منٛز یا حدیثس منٛز سفرٕچ تحدید آمٕژ بیان کرنہٕ کہِ سفر کیٛاہ گوٚو۔ ییٚمہِ ساتہٕ یہِ چیٖز مبہم اوس، اتھ منٛز کوٚر پتہٕ اہلِ علمو اجتہاد کہِ سفر کیٛاہ گوٚو۔ اور ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ، فقہ اسلامیس منٛز چھُ ترٛےٚ رایہِ یِوان برونٛٹھ کَنہِ اتھ سفرس تحدید کرنس منٛز۔ سفر کیٛاہ؟ کٔژ رایہِ چھِ؟ یِم چھِ مشہوٗر ترٛےٚ رایہِ کہِ کتھ چیٖزس ونو سفر۔ جمہوٗر اہلِ علم، یتھ منٛز ترٛےٚ امام چھِ یِوان، امام مالک، امام شافعی، امام احمد رحمۃ اللہ علیہ، یِم چھِ ونان کہِ اگر انسان پکہِ دۄن دۄہن ہٕنٛز مسافتس، چاہے یہِ دۄن دۄہن پکہِ اوٗنٹس پٮ۪ٹھ یا پیدل پکہِ، اور یہِ چھُ آمُت عموٗماً وٕچھنہٕ، انداز آمُت کرنہٕ کہِ اکھ انسان چھُ ہٮ۪کان پٔکِتھ دۄہس اوٗنٹس پٮ۪ٹھ یا پیدل، اوٗنٹس پٮ۪ٹھ چھُ تھوٚومُت 40 کِلوٗمیٖٹر۔ گوٚو، یِم چھِ کران وۄنۍ امہِ سفرٕچ تحدید 60 کِلوٗمیٖٹر۔ یہِ چھُ جمہوٗر اہلِ علم، یتھ منٛز ترٛےٚ امام، امام مالک، امام شافعی اور امام احمد، دپان کہِ ییٚلہِ انسان دۄن دۄہن ہٕنٛز مسافت اوٗنٹس پٮ۪ٹھ یا پیدل طے کرِ، اور موجودٕ زمانس منٛز چھُ یِوان یہِ 60 کِلوٗمیٖٹر مقرر کرنہٕ، تیٚلہِ ہسا ونو أمِس، یہِ ہسا چھُ مسافر۔ مگر یہِ قول چھُ، یہِ چھُ اجتہاد کِس بُنیادس پٮ۪ٹھ۔ یہِ قول چھُ اجتہاد کِس بُنیادس پٮ۪ٹھ۔ یا کانٛہہ صحابی اوس یِتھ پٲٹھۍ عمل کران، تِکیازِ یُس قرآن نٲزِل گوٚو، گۄڈٕنِکۍ سمجھن وٲلۍ کٕم ٲسۍ اتھ؟ گۄڈٕنِکۍ سمجھن وٲلۍ ٲسۍ تِم صحابہٕ یِمو پننیو أچھو وُچھ رسول کریم صلی اللہ علیہ وسلمس پٮ۪ٹھ، یا یِمو پننیو کنو بوٗز یہِ قرآن نٲزِل گژھان۔ بیٛاکھ قول چھُ امام ابو حنیفہ رحمۃ اللہ علیہ سُنٛد۔ تِہُنٛد موقف چھُ کہِ ییٚلہِ انسان ترٛٮ۪ن دۄہن پکہِ، وۄنۍ اگر أسۍ ونان چھِ، جمہوٗر چھِ ونان 60 کِلوٗمیٖٹر، امہِ حساب چھُ یِوان امام ابو حنیفہ سُنٛد 120 کِلوٗمیٖٹر۔ ییٚلہِ انسان 120 کِلوٗمیٖٹر پکہِ، تیٚلہِ یی ماننہٕ مسافر۔ البتہ ترٛیٚیِم راے یۄس چھِ، کہِ انسان ییٚمہِ ساتہٕ پتہٕ گرِ نیرِ، ییٚلہِ انسان پننہِ گرِ نیرِ، ییٚلہِ یہِ شعوٗر کرِ کہِ بہٕ ہسا چھُس نیران سفرس، اور أسۍ سٲری چھِ زانان کہِ ییٚلہِ انسان پننہِ گرِ نیرِ، أمِس چھُ کانٛہہ مسافت طے کرٕنۍ۔